امام جعفر صادق علیہ الصلوۃ والسلام چھِ فرماوان، للمؤمن، یعنی مومنس ہسا چھُ وٲجِب بیٚیِس مومنس پٮ۪ٹھ، علی المؤمن، کہِ ان یناصحہ، سُہ کرِ تٔمِس نصیحت۔ پرٛٮ۪تھ کٲنٛسہِ مومنس چھُ بیٚیِس مومنس پٮ۪ٹھ، یِم چھُ فرض یِمن پٮ۪ٹھ کہِ تِم کرن اکھ أکِس نصیحت۔ مثال کے طور پر، بہٕ چھُس گرِ، مثلاً، بہٕ تھاوٕ ٹی وی بڑِ واریاہ۔ بیٛاکھ شخص چھُ، یہِ چھُ مثلاً مےٚ دارِ سۭتۍ دٲر تھٲیِتھ، یہِ چھُنہٕ بِچارٕ ہٮ۪کان یہِ برداشت کٔرِتھ، أمِس چھُ بچہٕ مثلاً پران، بٮ۪مار چھُ گرس منٛز۔ اگر نہٕ یہِ أمِس وَنہِ کہِ یہِ کر سا لوٚت تھاو، مگر طریٖقہٕ سان، نصیحت کرنس تہِ چھِ طریٖقہٕ، لڑٲے چھَنہٕ کرٕنۍ کینٛہہ۔ اگر نہٕ یہِ أمِس وَنہِ، وارٕ وارٕ تُلہِ یہِ قدم، کَرِ یہِ بیٛاکھ اکھ خراب کٲری پگاہ، یُس زن معاشرس چھُ وارٕ وارٕ نظام امیُک درہم برہم کران۔ امام جعفر صادق علیہ الصلوۃ والسلام بیٚیِس أکِس حدیث شریفس منٛز فرماوان کہِ من بصرک عیبک فقد نصحک۔ امام علی علیہ الصلوۃ والسلام فرماوان، من بصرک عیبک فقد نصحک۔ ییٚمۍ تہِ ژےٚ برونٛہہ کنہِ ہوونَے کہِ ژےٚ چھُتھ مثلاً یہِ عیب چھُے ژےٚ منٛز، گویا کہِ تٔمۍ ہسا زونُے ژےٚ خٲطرٕ یہِ اکھ چیٖز، یعنی خیر، یہِ کوٚرنَے ژےٚ تٔمۍ خٲر اصلی، یُس ژٕ پگاہ ہٮ۪ککھ بوٚڑ زوال بٔنِتھ اَمہِ معاشرُک، اکھ بوٚڑ اکھ ناسوٗر ہٮ۪ککھ معاشرس منٛز بٔنِتھ۔ یہِ کٲم، یہِ چون یہِ عمل، یہِ چھُے ژےٚ خٲطرٕ خیر خواہ۔ کیٛازِ؟ ییٚلہِ پگاہ نار لگہِ اَتھ معاشرس منٛز اَمہِ عیبہٕ سۭتۍ، یہِ شخص یی پانہٕ تہِ اَتھ منٛز ولنہٕ۔ یہِ چھُ اکھ فلسفہ۔ تہٕ یہِ چھُ أمۍ سٕے خٲطرٕ اصلی یہِ خٲر یژھان۔ اَسہِ پَزِ ہمیشہٕ ژینوٕنۍ دِنۍ پننِس پانس اہلِ بیت اطہار علیہم السلام اجمعین، تِہنٛدیو حدیثو سۭتۍ، مخصوٗصاً بیٚیہِ قرآن سۭتۍ، تاکہِ أسۍ ہٮ۪کو پنُن معاشرٕ اکھ اسلٲمی تہٕ مومنن ہُنٛد معاشرٕ بنٲوِتھ۔ اکھ صلوات سوزِ محمد و آلِ محمد۔